کُس تام ٹوٗرِسٹ اوس مُسلمان راتھ آمُت، دوٚپُن کہِ بہٕ چھُس ییٚتہِ مسجد منٛز اژان، یہاں کے جوان نماز نہیں پڑھتے ہیں، یہاں کی مسجدیں ویراں ہے۔ ییٚتہِ چھِ مسجد چھِ وٲران، یِم چھِ ودان آسان، کوٚت گٔے تِم نمٲزۍ؟ قٲلیٖن، میٹِنگ، رنگ روغن، پینلنگ، مگر نمٲزۍ چھِنہٕ نظرِ گژھان، مگر نمٲزۍ چھِنہٕ نظرِ گژھان کینٛہہ۔ یہِ چھِ تھاپڑ اَسہِ کٲشرٮ۪ن کھوورِ اَتھٕ۔ کانٛہہ تابعی ہیٚکہِ نہٕ صحابین ہٕنٛدِس مقامس وٲتِتھ، یہِ ووٚن مےٚ پٔتمہِ لٹہِ تہِ۔ کانٛہہ تابعی ہیٚکہِ نہٕ صحابی سٕنٛدِس مقامس وٲتِتھ، مگر کانٛہہ صحابی ہیٚکہِ نہٕ پیغمبر سٕنٛدِس مقامس وٲتِتھ، کانٛہہ پیغمبر ہیٚکہِ نہٕ رۄب سٕنٛدِس مقامس وٲتِتھ۔ لہذا پنُن پنُن مقام پننہِ پننہِ جایہِ۔ اوترٕ ٲسۍ أسۍ اکھ ویڈیو وٕچھان، کتھ تام مُلکس اندر لۄکٹٮ۪ن لۄکٹٮ۪ن بچن یِوان انٹرویو ہٮ۪نہٕ۔ دپان چھِکھ، کیٛاہ چھِو تُہۍ ونان عائشہس متعلق؟ تِم ونان، عائشہ فی النار، عائشہ فی النار۔ اللہ تعالیٰ کٔرِن رحم۔ عائشہ رضی اللہ تعالیٰ عنہ سُنٛد فوٹو آمُت تھاونہٕ أکِس دیوارس پٮ۪ٹھ، امہِ پتہٕ لگاوان چپنہِ کھۄر، امہِ پتہٕ لگاوان کنہِ، امہِ پتہٕ لگاوان باقٕے چیٖز۔ سانہِ أمِس ماجہِ، ییٚمِس پاک دامنی ہٕنٛز ضمانت دِژ اللہ تعالیٰ ہن عرشہِ پٮ۪ٹھ، ییٚمِس قرآنِ مجیدٕکۍ یِم آیات ٲسۍ أکِس أکِس حرفس 10 10 نیکی ٲسۍ اللہ تعالیٰ لیکھان، یِمنٕے متعلق اکھ انسان وٕنکیٚس زبان درٲزی کران۔ بے شمار حمد و ثنا، تعریف، تمہید، شکر ابتداہس اندر اللہ تعالیٰ ہس کُن، یُس تعریفن، تمہیدن، تسبیحاتن تہٕ تہلیلاتن ہُنٛد مستحق چھُ، ییٚمۍ اللہ تعالیٰ ہن بیٚیہِ اَکہِ پھِرِ أسۍ جمع کٔرۍ خٲرس اندر، یتھ خٲرچہِ گٔڑی اندر أمۍ سٕے رۄبس کُن ٲسِن شُکُر تہٕ ثنا۔ تمہِ پتہٕ ٲسِن درود و سلام حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تعالیٰ ہن سانہِ خٲطرٕ رہبر تہٕ رہنما بنٲیِتھ سوٗزۍ۔ تمہِ پتہٕ ٲسِن اللہ تعالیٰ سٕنٛز رحمت برکت تِمن نفوسِ قدوسین پٮ۪ٹھ، یِم اللہ تعالیٰ ہن تمہِ وقتہٕ خٲطرٕ چُنۍ، ییٚلہِ مبعوث آیہِ کرنہٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، اور تمہِ زمانہٕ کیو لوٗکو مون تہِ، یہِ ہٮ۪تھ آے یتھ کائناتس حضرت رسول اکرم صلی اللہ علیہ وسلم۔ حمد و ثنا، درود و سلام پتہٕ پٔتمِس جمعہس اندر بوٗزوٕ تۄہہِ، محرمس اندر چھُ خاص کر یا صحابن ہُنٛد تذکر یِوان کرنہٕ تہٕ مرتبہٕ تہٕ مقام یِوان، عظمت یِوان بیان کرنہٕ، یا أتھۍ رٮ۪تس اندر چھِ کینٛہہ گُستٲخی، کینٛہہ انسان سب و شتم کران کینٛژن جلیل القدر صحابن پٮ۪ٹھ۔ أزکِس جمعہس اندر کرو کوٗشش، یِم لوٗکھ سب شتم صحابہ کرامن متعلق کران چھِ، علماء کرامن ہُنٛد موقف کیٛاہ چھُ تِمن متعلق، اور صحابہ کرامن ہُنٛد مقام کیٛاہ چھُ اسلامس اندر۔ اللہ تعالیٰ چھُ قرآن حکیمس اندر فرماوان، "کنتم خیر امۃ اخرجت للناس"۔ تُہۍ آیوٕ ژارنہٕ تمام لوٗکو اندر بہتر لوٗکھ۔ تأمرون الناس، تاکہ تُہۍ کٔرِو لوٗکن حکم، تأمرون بالمعروف وتنہون عن المنکر، معروف کامٮ۪ن ہُنٛد حُکُم تہٕ مُنکر کامیو نِش بچٲیہوکھ۔ نبی کریم صلی اللہ علیہ وسلمو فرموو معاویہ رضی اللہ تعالیٰ عنہ چھُ امہِ حدیث مبارکُک راوی۔ گوٚو، ییٚمہِ حدیث مبارکُک راوی آسہِ معاویہ، اگر کانٛہہ انسان یہِ حدیث بیان کرِ، گۄڈٕ چھُ تٔمِس معاویہ رضی اللہ تعالیٰ عنہ سٕنٛز فضیلت، مقام تہٕ مرتبہٕ زانُن تہٕ مانُن۔ یِم لوٗکھ معاویہ رضی اللہ تعالیٰ عنہس متعلق پنٕنۍ زبان دراز چھِ کران، تِم بوٗزِن خال المؤمنین، مومنن ہُنٛد مام چھُ روایت کران۔ فرماوان، فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم ہاو، انتم تتمون 70 امہ، تُہۍ ہسا آیوٕ کمپلیٹ کرنہٕ 70ہِم اُمت۔ یعنی تُہۍ آیوٕ، تُہنٛز اُمت آیہِ یا یہِ اُمت چھِ 70ہِم اُمت۔ انتم خیرها و اکرمها علی اللہ، اور تُہۍ چھِو ساروی کھۄتہٕ بہتر، بیٚیہِ چھِو اللہ تعالیٰ ہس نزدیٖک اکرام وٲلۍ تہٕ عزتہٕ وٲلۍ۔ یاد تھٲیزیو، نبی کریم صلی اللہ علیہ وسلم فرموو، ٹوٹل اُمت یِم آمژٕ چھِ کائناتس اندر، تِم چھِ 70 اُمت گُزریمژٕ۔ 70 اُمت گُزریمژٕ۔ اسہِ برونٛٹھ چھِ 69 اُمت گُزریمژٕ۔ 70ہِم اُمت چھِ حضرت محمد عربی صلی اللہ علیہ وسلم سٕنٛز اُمت۔ ییٚتہِ تُہۍ یہِ بوٗزِو تہٕ پیغمبرن ہُنٛد تعداد ہسا اوس واریاہ زیادٕ۔ پیغمبرن ہُنٛد تعداد اوس اکہِ ضعیف روایتہٕ مطابق 124,000 یا 124,000 کھۄتہٕ یا 34,000 کھۄتہٕ زیادٕ۔ مگر پیغمبر یِم رسالت ہٮ۪تھ آیہِ، یِم کُنہِ قومس خٲطرٕ نوٚو شریعت ہٮ۪تھ، نوٚو کتاب ہٮ۪تھ آیہِ، تِم ٲسۍ 69 پیغمبر اور ٲخری پیغمبر اوس محمد رسول اللہ۔ باقٕے یِم پیغمبر آیہِ، تِم ٲسۍ أکِس اکھ سٕنٛز تائید کرن وٲلۍ، مددگار، انصار، سُے مشن برونٛٹھ پکناون وٲلۍ۔ اور رسول رحمت صلی اللہ علیہ وسلمو فرموو، میٲنۍ اُمت چھِ 70ہِم اُمت۔ مگر سۭتۍ فرمووُکھ یِمو 70وٕے اُمتو اندر، کنتم خیر امۃ اخرجت للناس۔ ییٖتیٛاہ تہِ لُکھ کائناتس اندر آیہِ، تمام کائنات اندر آیہِ ژارنہٕ یِہوٚے اُمت، نبی کریم صلی اللہ علیہ وسلم سٕنٛز اُمت۔ فرمووُکھ، انتم خیرها، یِمو 70و اُمتو منٛز چھِو تُہۍ بہتر۔ انتم خیرها و اکرمها علی اللہ، اللہ تعالیٰ ہس نزدیٖک چھِو تُہۍ بہتر، بیٚیہِ اکرام وٲلۍ تہٕ عزتہٕ وٲلۍ۔ یہِ چھُ ترمذیس اندر حدیث مبارک۔ اور بیٛاکھ حدیث، ییٚمہِ حدیث مبارکُک راوی چھُ حضرت علی رضی اللہ تعالیٰ عنہ۔ حضرت علی رضی اللہ تعالیٰ عنہ ژوٗرِم خلیفہٕ، عشرۂ مبشرہو اندر پِتُر برادر رسول اکرم صلی اللہ علیہ وسلم سُنٛد اور نبی علیہ الصلوۃ والسلام سُنٛد داماد، فاطمہ رضی اللہ تعالیٰ عنہا سُنٛد خاندار، حسن و حسین رضوان اللہ تعالیٰ علیہم اجمعینن ہُنٛد بابہٕ صٲب، بچو اندر گۄڈنیُک ایمان انن وول، یِہوٚے چھُ روایت کران، فرماوان، فرموو رسول رحمت صلی اللہ علیہ وسلم آو، اعطیت ما لم یؤت احد من الانبیاء، مےٚ آو تہِ عطا کرنہٕ یہِ نہٕ باقٕے انبیاء کرامن اسہِ برونٛٹھ اوس آمُت عطا کرنہٕ۔ تہِ آو عطا کرنہٕ رسول اکرم صلی اللہ علیہ وسلم ہن۔ یِنہٕ نبی علیہ الصلوۃ والسلامس برونٛٹھ باقٕے پیغمبرن اوس اللہ تعالیٰ ہن عطا کوٚرمُتُے۔ فقلنا یا رسول اللہ۔ حضرت علی کرن بیان رضی اللہ تعالیٰ عنہ، فرماوان، اسہِ فرمو، یا رسول اللہ، ما هو، تہِ کیٛاہ چھُ؟ فرمووُکھ، قال نصرت بالرعب، مےٚ ہسا آو مدد کرنہٕ رعبہٕ کہِ ذٔریعہٕ۔ تیُتھ دبدب، تیُتھ خوف اوس، اگر میٖل ہا آسہِ ہا دشمن دوٗر، تِہنٛدِس دِلس اندر اوس تیُتھ رعب تہٕ تیُتھ خوف حضرت رسول اکرم صلی اللہ علیہ وسلم سُنٛد۔ وَأُعْطِيتُ مَفَاتِحَ الْأَرْضِ، مےٚ آیہِ زٔمیٖن چہِ کۄنٛزٕ عطا کرنہٕ، زٔمیٖنٕکۍ خزانہٕ عطا کرنہٕ۔ وسميت أحمد، مےٚ ہسا آو ناو تھاونہٕ احمد۔ اور وجعل التراب لي طهورا، بیٚیہِ آیہِ میانہِ خٲطرٕ تمام زٔمیٖن پاک بناونہٕ۔ یعنی ییٚتٮ۪س انسان نماز یژھِ پرُن تتٮ۪س پرِ، یۄس باقٕے یِم اُمت آسہٕ تِمن آسہٕ مخصوٗص عبادتٕچ جایہِ۔ یتھ اُمتس خٲطرٕ چھُ یہِ اعزاز، سٲرٕے زٔمیٖن آیہِ پاک بناونہٕ، الا مستثنیٰ چھِ کینٛہہ جایہِ، تِم چھِ حدیث سۭتۍ ثابت۔ اور ٲخری نۄقطہٕ یُس زن یتھ خطبس سۭتۍ تعلق چھُ تھاوان، وجعلت أمتي خير الأمم، بیٚیہِ آیہِ میٲنۍ اُمت بناونہٕ ساروی کھۄتہٕ بہتر اُمت۔ بیٚیہِ آیہِ میٲنۍ اُمت بناونہٕ ساروی کھۄتہٕ بہتر اُمت۔ ابن کثیر رحمۃ اللہ علیہ، امام ابن حجر عسقلانی رحمۃ اللہ علیہ فرماوان، قرآن مجیدن اگر یہِ بیان کوٚر اور سۭتۍ کوٚرُکھ یہِ حدیث بیان، فرماوان گۄڈنِکۍ مصداق چھِ صحابہ کرام، یِمن صحابن اللہ تعالیٰ ہن فرمو، "كنتم خير أمة أخرجت للناس"۔ اتھ منٛز ہسا چھِ گۄڈنیتھ تِم لوٗکھ یِوان یِمو ایمان اوٚن تتھ زمانس اندر، یتھ زمانس منٛز مبعوث آیہِ کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ پانہٕ کوٚر بیان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم آو، فرمو، "خير أمتي قرني، خير أمتي قرني"، میٲنۍ بہترین اُمتٕکۍ لوٗکھ چھِ تِم یِم میانہِ زمانٕکۍ چھِ، یِم نبی علیہ الصلوۃ والسلام سٕنٛدِ زمانٕکۍ چھِ۔ "ثم الذين يلونهم"، پتہٕ یِم تمہِ پتہٕ یِنہٕ وٲلۍ لُکھ، "ثم الذين يلونهم"، یِم تمہِ پتہٕ یِنہٕ وٲلۍ لُکھ۔ اور امہِ پتہٕ، یہِ چھُ صحیح بخاریُک حدیث مبارک، حضرت عائشہ رضی اللہ تعالیٰ عنہا کرن بیان، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یاد تھٲیزیو، امیر معاویہ، حضرت علی رضی اللہ تعالیٰ عنہ، ترٛیٚیِم حدیث مبارک حضرت عائشہ رضی اللہ تعالیٰ عنہا، یِمن عائشہ سانہِ ماجہِ، ییٚمِس اللہ تعالیٰ ہن گارنٹی دِژ، ییٚمِس متعلق قرآن مجیدس اندر، سورہ نورس اندر 10 آیے کریم نٲزِل گٔے پاک دامنی ہٕنٛز۔ یِہے سٲنۍ موج روایت کرن، اللہ تعالیٰ کٔرِن رحم۔ مےٚ ووٚن تۄہہِ، ییٚتہِ أسۍ اَکہِ طرفہٕ کٲنٛسہِ صحابی سٕنٛز فضیلت بیان کرو، یِن بیٚیہِ طرفہٕ کانٛہہ انسان پنُن ایمان آسہِ ضایع کران۔ اوترٕ ٲسۍ أسۍ اکھ ویڈیو وٕچھان، کتھ تام مُلکس اندر لۄکٹٮ۪ن لۄکٹٮ۪ن بچن یِوان انٹرویو ہٮ۪نہٕ، دپان چھِکھ، "کیٛاہ چھُو تُہۍ ونان عائشہس متعلق؟" تِم ونان، "عائشہ فی النار، عائشہ فی النار۔" اللہ تعالیٰ کٔرِن رحم۔ عائشہ رضی اللہ تعالیٰ عنہ سُنٛد فوٹو آمُت تھاونہٕ أکِس دیوارس پٮ۪ٹھ، امہِ پتہٕ لگاوان چپنہِ کھۄر، امہِ پتہٕ لگاوان کنہِ، امہِ پتہٕ لگاوان باقٕے چیٖز۔ سانہِ أمِس ماجہِ، ییٚمِس پاک دامنی ہٕنٛز ضمانت دِژ اللہ تعالیٰ ہن عرشہِ پٮ۪ٹھ، ییٚمِس قرآن مجیدٕکۍ یِم آیات ٲسۍ أکِس أکِس حرفس 10 نیکی ٲسۍ اللہ تعالیٰ لیکھان، یِمنٕے متعلق اکھ انسان وٕنکیٚس زبان درٲزی کران۔ یِہے چھِ روایت کران، فرماوان، فرمو حض، اسہِ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، "أي الناس خير؟" بہتر لُکھ کٕم حض چھِ یا رسول اللہ؟ فرمووُکھ نبی علیہ الصلوۃ والسلامو، "القرن الذي أنا فيه"، سُہ زمان یتھ منٛز تُہۍ لبان چھِو ہن محمد رسول اللہ۔ یعنی بہتر زمانٕکۍ لُکھ چھِ، یا بہتر زمان چھُ سُہ زمان یتھ منٛز حضرت نبی علیہ الصلوۃ والسلام ٲسۍ زندگی بسر کران، یتھ زمانس منٛز نبی علیہ الصلوۃ والسلام ٲسۍ زندگی بسر کران۔ اور حضرت عمر فاروق رضی اللہ تعالیٰ عنہ ترتیب وائز، امیر معاویہ، علی رضی اللہ تعالیٰ عنہ، حضرت عائشہ، ژوٗرِم حدیث مبارک یتھ حضرت عمر رضی اللہ تعالیٰ عنہ کران روایت، أمۍ سٕے عمر رضی اللہ تعالیٰ عنہس متعلق ممبرس، محرابس پٮ۪ٹھ، قنوت نازلس منٛز دعا کران امام صٲب، بد دعا کران حضرت عمر فاروقس متعلق رضی اللہ تعالیٰ عنہ، فرماوان، اللہ تعالیٰ بچٲیِن أسۍ کم لفظ ونو، اللہ تعالیٰ بچٲیِن أسۍ کم لفظ ونو۔ ابو بکرس نعوذ باللہ، ابو بکر فی النار، عمر ابن الخطاب فی النار، یِتھۍ ہی لفظ چھِ یِوان وننہٕ، یِتھۍ ہی الفاظ چھِ یِوان وننہٕ صحابہ کرامن متعلق۔ لو کان نبی بعدی لکان عمر۔ فرمووُکھ، اگر کانٛہہ نبی آسہِ ہا مےٚ پتہٕ، سُہ آسہِ ہا عمر رضی اللہ تعالیٰ عنہ۔ وارٕ وارٕ انشاءاللہ بوٗزِو تُہۍ ہر کٲنٛسہِ ہٕنٛز صحابی سٕنٛز سیرت یا صحابہ کرامن ہُنٛد مقام تہٕ مرتب، صحابہ کرامن ہٕنٛز عظمت، یہِ چھُ سانہِ ایمانُک جُز، یہِ چھُ سانہِ ایمانُک حصہٕ، یہِ چھُ سانہِ ایمانُک حفاظتُک اکھ گارنٹی، یہِ چھُ سانہِ ایمانُک معیار۔ اللہ تعالیٰ ہن بیان کوٚرمُت قرآن حکیمس اندر، عمر فاروق رضی اللہ تعالیٰ عنہ کرن بیان، اکرموا اصحاب، نبی صلی اللہ علیہ وسلم فرمو، اکرموا اصحابی، میانٮ۪ن صحابن ٲسۍزیو عزت کران، صحابن ٲسۍزیو اکرام کران، صحابن ٲسۍزیو احترام کران، فانہم خیارکم، کیازِ کہِ تِم ہسا چھِو ساروی کھۄتہٕ بہتر، ساروی کھۄتہٕ بہتر ہسا چھِو تِم۔ ثم الذین یلونہم، پتہٕ چھِو تمہِ پتہٕ تِم لوٗکھ یِم تمہِ پتہٕ یِن۔ ثم الذین یلونہم، پتہٕ چھِو تِم لوٗکھ یِم تمہِ پتہٕ یِن۔ یہِ حدیث مبارک چھُ نسائیس اندر امام نسائین اونمُت اور فرماوان، ساروی کھۄتہٕ بہتر لوٗکھ چھِ نبی علیہ الصلوۃ والسلام سٕنٛدۍ سٲتھی۔ نبی علیہ الصلوۃ والسلام سٕنٛدۍ سٲتھی۔ یہِ فرمو پانہٕ تمہِ زبٲنہِ مبارک نبی کریم صلی اللہ علیہ وسلمو یِہٕنٛز تعریف، یِہٕنٛز مدح خوانی، یتھ زبٲنہِ متعلق فرمو ربن، ما ینطق عن الہوی ان ہو الا وحی یوحی۔ یہِ کینٛژھا تمہِ از زبانہِ درفشانہِ نیران اوس، سُہ اوس نیران یہِ کینٛژھا اللہ تعالیٰ وحی کرِ ہا۔ یہِ رۄب تِمن فرمایا اور رۄبنٕے فرمو تِمن، تُہۍ فرمٲیِو اُمتس، اکرموا اصحابی، میانٮ۪ن صحابن ٲسۍزیو عزت کران، میانٮ۪ن صحابن ٲسۍزیو احترام کران، کیازِ کہِ فانہم خیارکم، تۄہہِ منٛز چھِ ساروی کھۄتہٕ بہتر تِم، تۄہہِ منٛز چھِ ساروی کھۄتہٕ بہتر تِم۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کرن بیان، کیازِ چھِ یِم بہتر؟ کیازِ چھِ یِم بہتر؟ فرماوان، ان اللہ نظر فی قلوب العباد۔ بیان کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم، میانیو بزرگو، دوستو، جوانو، أسۍ چھِ واریاہ یہِ سونٛچان، اگر أسۍ آسہو تتھ زمانس اندر، أسۍ نا ٲسۍ تتھ لایق کہِ اللہ تعالیٰ کیٛاہ تھایہِ ہا تتھ زمانس اندر۔ یُس آز نفرت کرِ 1400 وٕہٕرۍ تہِ تِمن نفوس قدوسین متعلق، یِمو پنٕنۍ گرٕ بار ترٛٲے، یِمو اولادن ہٕنٛز قربٲنی، مالٕچ قربٲنی، جانٕچ قربٲنی، یِمو یؤثرون علی انفسہم ولو کان بہم خصاصہ، یِمو ترجیح دِژ أکِس اکھ پٮ۪ٹھ، اگرچہِ پانہٕ تہِ ٲسۍ حاجت مند آسان، اگر پانہٕ ٲسۍ ضروٗرت مند آسان، أسۍ نا ٲسۍ تتھ زمانس لایق۔ تتھ زمانس منٛز ٲسۍ تیٚلہِ تِم تہِ یِمو فتنہٕ تُلۍ۔ وٕنکیٚس تہِ چھِ تِتھۍ لوٗکھ، تِہنٛدۍ سٲتھی، تِہنٛدۍ پیروکر، تِہنٛدۍ پتہٕ پتہٕ پکن وٲلۍ، تِہُنٛد منہج پکناون وٲلۍ، یِم صحابہ کرامن متعلق غلط فہمی چھِ پھٔہلاوان۔ بیان کوٚر حضرت رسول رحمت، فرمووُکھ، ان اللہ نظر فی قلوب العباد، ربن ترٛٲو نظر، ربن ترٛٲو نظر تمام عبادت گزار یِم بندٕ چھِ رب العالمین سٕنٛدۍ بندٕ، رب العالمین سٕنٛدۍ پٲدٕ کٔرمٕتۍ انسان۔ دلن پٮ۪ٹھ ترٛٲوٕن نظر، فوجد قلب محمد صلی اللہ علیہ وسلم، لوٚبُن دِلہِ مُبارک محمد عربی صلی اللہ علیہ وسلم سُنٛد خیر قلوب العباد، تمام بندو اندر بہتر دل، دِلہِ مُبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی رۄبن ترٲو زٔمیٖنس پٮ۪ٹھ نظر، تمام انسان یِم زِندٕ تمہِ وقتہٕ ٲسۍ، اتھ زمانس منٛز ساروی کھۄتہٕ خٲرُک دِل، ساروی کھۄتہٕ پسندیدہ دِل یُس لوٚب اللہ تعالیٰ ہن، سُہ لوٚبُن دِلہِ مُبارک محمد عربی صلی اللہ علیہ وسلم سُنٛد۔ فاصطفاه لنفسه، پس کوٚرُن سُہ پننہِ خٲطرٕ پسند۔ فاصطفاه لنفسه، کوٚرُن پننہِ خٲطرٕ پسند۔ فبعثه برسالته، پس کٔرنس رسالت عطا، پس بنووُن رسول، پس بنووُن پیغمبر، پس بنووُن نبی ٲخری، پس بنووُن رسول ٲخری۔ یِتھ پٲٹھۍ نہٕ رب العالمینن پانس متعلق کانٛہہ شریٖک برداشت کوٚر، یِم تہِ شریٖک چھِ ٹھہراوان رب العالمینس، تِمن متعلق کرن آیات بیان، تِمن متعلق کرن آیات نٲزِل۔ یُس ربس متعلق شرکوت کرِ اور تٔمِس متعلق کم کم وعید کرن بیان، تِتھے پٲٹھۍ یُس رسالتس اندر، یُس نبوتس اندر رسول اکرم صلی اللہ علیہ وسلمس شریٖک ٹھہرایہِ نبوتس اندر یا رسالتس اندر، اور تٔمِس متعلق تہِ چھُ وعید آمُت۔ لہذا فرماوان رسول اکرم صلی اللہ علیہ وسلم، ثم نظر فی قلوب العباد۔ پتہٕ ترٲوُکھ دوٚیِم نظرِ مُبارک، پتہٕ ترٲوُکھ دوٚیِم نظرِ مُبارک بعد قلب محمد صلی اللہ علیہ وسلم، نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ دِلہِ مُبارکہٕ پتہٕ، نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ دِلہِ مُبارکہٕ پتہٕ، اور فوجد قلب اصحابہ، پس لوٚب اللہ تعالیٰ ہن بہتر دِل صحابہ کرامن ہٕنٛدۍ دِل۔ پس لوٚب اللہ تعالیٰ ہن بہتر دِل صحابہ کرامن ہٕنٛدۍ دِل، خیر قلوب العباد، تمام بندو منٛز نبی صلی اللہ علیہ وسلمس پتہٕ یِم ساروی کھۄتہٕ بہتریٖن دِل چھِ، یِمن دِلن متعلق اللہ تعالیٰ ہن فرموو، اولئک الذین امتحن اللہ قلوبہم للتقوی۔ تِہنٛدۍ دِل چُنۍ اللہ تعالیٰ ہن تقوی خٲطرٕ۔ نے رۄبن کوٚر بیان یِمن دِلن متعلق۔ یِم دِل چھِ تِم دِل یِم اللہ تعالیٰ ہن تقویٰ کہِ غرضہٕ خٲطرٕ چُنۍ، پرہیزگٲری خٲطرٕ چُنۍ۔ یِم آیہِ ژھانڈنہٕ یِم دِل، تِمٕے دِل کٔرۍ تتھ زمانس منٛز پٲدٕ اللہ تعالیٰ ہن۔ اور ساروی کھۄتہٕ بہتر دِل چھِ تِم، فجعلہم، پس بنٲیِن یِم اصحاب، یِمن یہِ دِلس اندر تقویٰ، یِم اللہ تعالیٰ ہن چُنۍ یِم دِل، فجعلہم وزراء نبیہم، پس بنٲیِن وزیٖر، پس بنٲیِن سٲتھی، پس بنٲیِن اصحاب، پس بنٲیِن نفوس قدوسی محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عبداللہ ابن عباس، عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کرن بیان یِمن دِلن متعلق، یِمن نفوس قدوسین متعلق، یِمن اصحابن متعلق۔ یِم اصحاب اللہ تعالیٰ ہن چُنۍ، یِہنٛدۍ دِل اللہ تعالیٰ ہن چُنۍ۔ میانیو بزرگو، سٲری دِل، سٲری دِل، اکھ نہٕ کینٛہہ، کانٛہہ نہٕ یِمو منٛز مستثنا۔ یِم سٲری دِل صحابن ہٕنٛدۍ، مےٚ ووٚن تۄہہِ پٔتمہِ لٹہِ تہِ، یِہنٛز شروعات ابو بکر رضی اللہ تعالیٰ عنہ، یِہُنٛد اختتام ابو عامر، ابو طفیل عامر بن واصلہ رضی اللہ تعالیٰ عنہ۔ ابو طفیل عامر بن واصلہ رضی اللہ تعالیٰ عنہ۔ تمام اتھ درمیان یِم تہِ صحابہ، یِمو تہِ ایمان اوٚن رسول رحمت صلی اللہ علیہ وسلم، ایمان کِسٕے حالتس اندر کوٚرُکھ انتقال، تمامن ہٕنٛدٮ۪ن دِلن متعلق کوٚر رۄبن بیان، اولئک الذین امتحن اللہ قلوبہم للتقوی۔ تمام دِلن متعلق کوٚر رۄبن بیان، تِہنٛدِس دِلس اندر اوس مےٚ ایمان لیوٗکھمُت۔ تمام دِلن متعلق کوٚر مےٚ بیان، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ تمام تِمن اصحابن خٲطرٕ کوٚر رۄبن بیان، رضی اللہ عنہم ورضوا عنہ۔ اتہِ چھُنہٕ امیر معاویہ مستثنا، اتہِ چھُنہٕ عمر ابن العاص مستثنا، اتہِ چھنہٕ حضرت عائشہ مستثنا، اتہِ چھُنہٕ سُہ صحابی ییٚمِس متعلق تۄہہِ وٕنکیٚس واریاہ زیادٕ تِم زبان درٲزی، واریاہ گُستاخی بوزان چھِو، تِم صحابہ چھِنہٕ رۄبن مستثنا کٔرمٕتۍ کینٛہہ، نہ کٔرۍ تِم مستثنا محمد رسول اللہ۔ ہتہٕ بٔدۍ حدیث چھِو تِم، 2210 حدیث، یِمن عائشہ کران روایت۔ گوٚو گۄڈٕنیتھٕے چھُ تیٚلہِ یِم عائشہ سٕنٛز گُستاخی کران چھِ، تیٚلہِ چھُ تِمن تمام روایتن یِمن انکار کرُن، یِم عائشہ سٕنٛز روایتہٕ چھِ۔ امیر معاویہ، ہتہٕ بٔدۍ حدیث روایت، عمرو ابن العاص تہٕ باقی اصحاب، یِمن متعلق یہِ ونان کہِ اللہ تعالیٰ بچٲیِن، کُنہِ وِزٮ۪ن ژور، کُنہِ وِزٮ۪ن 12 صحابہ روٗدۍ حقس پٮ۪ٹھ، باقی گٔے سٲری مرتد، باقی گٔے سٲری مرتد۔ اللہ تعالیٰ کٔرِن رحم۔ ٹوٹل چھِ 8% یہِ جماعت پوٗرٕ ورلڈس اندر، خٲلی چھِ 8%۔ تِتھ پٲٹھۍ چھُ پیش یِوان کرنہٕ زن چھُ اہل سنہ والجماعتن مقابل یِم 50%، نصف نصف۔ اگر أسۍ وٕنکیٚس سوشل میڈیا وٕچھو، ییٚتہِ علماء حق تقاریر آسن کران، علماء حق اگر 10 چھِ، مگر 10 چھِ ہُم تہِ، یِم زن ٹوٹل 8% چھِ پوٗرٕ ورلڈس اندر۔ کوٚت گٔے تِم اہل العلم، اہل الحق، علماء حق؟ مےٚ ووٚن تۄہہِ، مےٚ ووٚن اوترٕ تہِ أکِس خطبس اندر، مےٚ دوٚپُکھ، یہِ نا تۄہہِ تمہِ انداز کٲنٛسہِ صحابی سٕنٛز سیرت بیان کٔرِو، مگر تتھ منٛز آسہِ چھُپِتھ بیٚیِس صحابی سٕنٛز تنقید، تتھ منٛز آسہِ چھُپِتھ بیٚیِس صحابی سٕنٛز گُستاخی۔ أسۍ حظ چھِ ونان، سون اعلان چھُ، تمام صحابہ چھِ عدول، تمام صحابہ چھِ پاک، تمام صحابہ چھِ مغفور، تمام صحابہ چھِ مرحوم، تمام صحابہ چھِ جنتی، تمام صحابن چھِ گارنٹی اللہ تعالیٰ ہن دِژمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ اہل حدیثن ہُنٛد طرۂ امتیاز، یہِ چھُ اہل حدیثن ہٕنٛز دعوت، یہِ چھُ اہل حدیثن ہُنٛد موقف اصحاب رسولن متعلق۔ کانٛہہ تابعی ہیٚکہِ نہٕ، کانٛہہ تابعی ہیٚکہِ نہٕ صحابین ہٕنٛدِس مقامس وٲتِتھ، یہِ ووٚن مےٚ پٔتمہِ لٹہِ تہِ۔ کانٛہہ تابعی ہیٚکہِ نہٕ صحابی سٕنٛدِس مقامس وٲتِتھ، مگر کانٛہہ صحابی ہیٚکہِ نہٕ پیغمبر سٕنٛدِس مقامس وٲتِتھ، کانٛہہ پیغمبر ہیٚکہِ نہٕ رۄب سٕنٛدِس مقامس وٲتِتھ۔ لہذا پنُن پنُن مقام پننہِ پننہِ جایہِ۔ یہِ رۄبن بیان کوٚر، یہِ بیان کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ حسن بصری رحمۃ اللہ علیہ کرن بیان، فرماوان، فرمو حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ یِمن اصحابن متعلق فرماوان، اولئک اصحاب محمد۔ یِمن متعلق تُہۍ از بوزان چھِو نا، واللہ العظیم بہٕ ہٮ۪کہٕ نہٕ تِم الفاظ ییٚتٮ۪س پٔرِتھ کینٛہہ، یِم حظ کمنٹ از لیکھان چھِ۔ لیکھان کُس چھُ؟ یِم تُہۍ دٔپِو بدل کُنیُک، بڈگامیُک چھُ، ایرانُک چھُ، عراقُک چھُ، نہ، تُہُنٛد ہمساے، میون ہمساے، دٔچھِنۍ پوریُک، یجبیرُک، ییٚمہِ علاقٕکۍ۔ کیازِ انسانس چھنہٕ پتہٕے بہٕ کیٛاہ چھُس کران۔ اور أسۍ چھِ کٲنٛسہِ ہُنٛد تقریٖر بوٗزِتھ تمہِ آیہِ مٲیِل گژھان، أسۍ چھِ دپان پانے نِوان فٲصلہٕ دِتھ کہِ أمی ووٚن حق۔ مگر کیٛاہ اَسہِ نِش چھا تیوٗت علم أسۍ ہٮ۪کو حق پرٛزنٲیِتھ، أسۍ ہٮ۪کو صحیح پرٛزنٲیِتھ؟ اَوٕ موٗجوٗب چھِ علماء کرام، یُس زن امام بخاری سُنٛد استاد ابن سیرین، محمد بن ابن سیرین رحمۃ اللہ علیہ فرماوان، ان هذا العلم دین فانظروا عمن تأخذوا دینکم۔ یہِ ہا چھُ یہِ علم، یُس یہِ دیٖن چھُ، یہِ چھُ سُہ علم، یہِ وٕچھِو تُہۍ أسۍ کٔمِس نِش رَٹو یہِ۔ اندھا دھون مہٕ رٔٹِو تُہۍ کینٛہہ۔ اگر تُہۍ سارنٕے نِش روٚٹوٕ، سُہ ہیٚکوٕ تۄہہِ گُمراہ کٔرِتھ، سُہ ہیٚکوٕ تۄہہِ ڈٲلِتھ۔ اس لیے کہِ تِم عٲلِم ژھٲنٛڈِہوکھ، تِمن عٲلمن سۭتۍ جوٗڑِو پنُن رٲبطہٕ، یِم واقعی آسن اصحاب محمدن ہٕنٛدۍ دِلدار، اصحاب رسولن ہٕنٛدۍ پیروکار، اصحاب رسولن سۭتۍ محبت کرن وٲلۍ، اصحاب رسولن جنتی مانن وٲلۍ، اصحاب رسولن مغفور مانن وٲلۍ، اصحاب رسولن مرحوم مانن وٲلۍ، اصحاب رسول پننہِ ایمانٕچ کسوٹی مانن وٲلۍ، تِمن علماء کرامن سۭتۍ جُڑِو تُہۍ، ورنہ یِن تُہۍ تِمن علماءن ہُنٛد بوٗزِو، یِم یِمن صحابن ہٕنٛز تنقید کرن۔ فرماوان عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، "اولئک اصحاب محمد۔" یِتھ پٲٹھۍ وۄنۍ اَسہِ قرآن چھُنہ پرُن یا بچن چھُ ہیٚچھناوُن دیٖن کیٛاہ گوٚو، تتہِ ہیٚچھناوہوکھ أسۍ صحابہ کرامن ہُنٛد محبت، صحابہ کرامن ہٕنٛز سیرت، کیٛازِ دور چھُ تُکُن پکان، بیٚیہِ 10 وُہٕرۍ آسہِ، اللہ تعالیٰ بچٲیِن، سُہ حال قومُک اگر نہٕ نوجوان وٕنکیٚس پرن۔ بیٚیہِ 10 وُہٕرۍ آسن تِم عذاب صحابہ کرامن متعلق یِم زن انگشت نمٲیی چھِ وٕنکیٚس کرنہٕ یِوان۔ اور اکھ اکھ فرد چھُ اُکُن گژھان۔ تِم افراد کِتھ پٲٹھۍ بچاووکھ أسۍ؟ أسۍ پرناوو تِمن حقوق الصحابہ، أسۍ پرناوو تِمن اصحاب محمد رضی اللہ تعالیٰ علیہم اجمعین، یِم کٕم ٲسۍ، کانٛہہ صحابی، بیٚیہِ تِم صحابہ خصوصاً یِمن متعلق گستٲخی چھِ یِوان کرنہٕ، یِمن متعلق انگشت نمٲیی چھِ یِوان کرنہٕ، تِمن صحابہ کرامن ہٕنٛز سیرت دِمو أسۍ یِمن، تِمن صحابہ کرامن ہٕنٛز تعلیٖم دِمو یِمن أسۍ پننٮ۪ن بچن۔ فرماوان، "اولئک اصحاب محمد"۔ یِم صحابہ کیٛاہ ٲسۍ؟ "کانوا ابر هذه الامہ"۔ یِم ٲسۍ ییٚمہِ اُمتٕکۍ ساروی کھۄتہٕ نیکوکار۔ ییٚمہِ اُمتٕکۍ، یۄس ستتھِم اُمت چھِ، خیر اُمت چھِ، ساروی کھۄتہٕ بہتر، ساروی کھۄتہٕ نیکوکار دِل یِم چھِ، تِم ٲسۍ یِمنٕے صحابن ہٕنٛدۍ۔ یہِ چھُ عبداللہ ابن مسعود کران بیان، مےٚ کُن تھٲیزیو توجہ۔ "ابر هذه الامة قلوبا"، یتھ اُمتس منٛز ساروی کھۄتہٕ تقوی گزار پرہیزگٲری ہٕنٛدۍ دِل، تِم ٲسۍ یِمن صحابن ہٕنٛدۍ۔ "واعماقها علما"، ساروی کھۄتہٕ علم تھاون وٲلۍ ٲسۍ یِمٕے صحابہ۔ ساروی کھۄتہٕ زیادٕ علم تھاون وٲلۍ ٲسۍ یِمٕے صحابہ۔ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، اکھ اکھ صحابی اوس اکھ اکھ یونیورسٹی۔ بلکہ یونیورسٹی کیٛاہ گٔے کتھا؟ اگر تمام کائنات چہِ یونیورسٹی جمع کرو، پتہٕ وٕچھو تِمو کیٛاہ دیُت قومس، واللہ، واللہ اگر تہِ ہیوٚکُکھ دِتھ، یہِ أکۍ صحابن آسہِ دیُتمُت۔ یہِ أکۍ صحابن دیُت کائناتس۔ یِمو پنٕنۍ علاقہٕ ترٛٲے، یِمو پنُن وطن ترٛوو۔ اگر أسۍ وٕچھو صحابہ کرامن ہُنٛد تعداد، 140,000 کھۄتہٕ زیادٕ ٲسۍ حجۃ الوداعس اندر محمد عربی صلی اللہ علیہ وسلمس برونٛٹھ کنہِ۔ 140,000 منٛز یا 1.5 لچھ منٛز ٲسۍ 14% صحابین ہٕنٛز قبرٕ چھِ مکس تہٕ مدیٖنس منٛز۔ 14%، باقٕے کتہِ چھِ؟ یا عراق، یا افغانستان، یا افریقہ، یا ایران، یا مُلکہٕ کٮ۪ن کوٗنن کوٗنن اندر۔ اما کیٛاہ کرنہِ گٔمٕتۍ؟ یُس تُہۍ تہٕ بہٕ آز مُسلمان چھِ، یُس تُہۍ تہٕ بہٕ آز مسجد منٛز چھِ، یہِ رب العالمیٖنن اَسہِ مِنت تھٲومٕژ چھِ، سبب ذٔریعہٕ یۄس دعوت پھٔہلاو بنیو، سُہ بنیو یِمو صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ یِمنٕے متعلق ونوا أسۍ آز، اللہ تعالیٰ بچٲیِن، یِم ٲسۍ ہُہ تہٕ یِم ٲسۍ یہِ۔ فرماوان، ساروی کھۄتہٕ زیادٕ یِم زن علمس اندر مضبوٗط ٲسۍ، تِم ٲسۍ صحابہ۔ تِم ٲسۍ صحابہ۔ وَأَقَلَّهَا تَكَلُّفًا، ساروی کھۄتہٕ کم تکلف کرن وٲلۍ۔ یِم ٲسۍ نہٕ سُہ تمہِ آیہِ ییٚمہِ آیہِ آز أسۍ چھِنہ زندگی گُزاران، یِم ٲسۍ نہٕ امہِ آیہِ گُزاران۔ نہ، کم تکلف کرن وٲلۍ۔ یعنی یِمن ٲس نہٕ یہِ فکر، وٕنہِ چھِ ترٛےٚ پور، ژور پور بناونہٕ، وٕنہِ چھُ فلٲنۍ چیٖز بناونَے۔ یِم ٲسۍ دپان، کانٛہہ بچووا نارِ جہنم نِش؟ یِم ٲسۍ دپان، میانہِ سۭتۍ کوٗتاہ ووت دیٖنس فٲیدٕ؟ یِمن ٲس نہٕ یہِ فکر، پونٛسہٕ کوٗتاہ آو۔ یِمن ٲس نہٕ یہِ فکر، دُنیا کوٗتاہ بنیو۔ یِم صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، ییٚلہِ یِمن رۄپیہِ ٹھیلہٕ آسہٕ واتان تحفتاً گرس اندر، یِم ٲسۍ پران، "انا للہ و انا الیہ راجعون۔" خاندارنہِ ییٚلہِ بوٗز، دوٚپُن، "امیر المؤمنینن کوٚر انتقال۔" دوٚپنس، تمہِ کھۄتہٕ بوٚڑ بارٕ حٲدثہٕ سپدیو۔ دوٚپنس، کیٛاہ سپدیو حٲدثہٕ؟ دوٚپنس، سٲنِس گرس منٛز گوٚو دُنیا دٲخل۔ ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہُن سعید بن عامر رضی اللہ تعالیٰ عنہ، ییٚلہِ تِمن متعلق شکایت چھِ یِوان، یِم ہا ٲسۍ تِم صحابہ یِم تکلف کم ٲسۍ کران۔ حمصُک گورنر اوس سعید ابن عامر رضی اللہ تعالیٰ عنہ۔ شکایت آیہِ اتہِ کیو لوٗکو أمِس امیرس متعلق۔ انشاءاللہ تُہۍ وٕچھزیو، یِمو یِمو وقتہٕ وقتہٕ گُستٲخی صحابن ہٕنٛز کرِمٕژ چھِ، تِمن کُس سزا چھُ پیومُت تُلُن، برونٛٹھ کُن کرو تہِ تہِ بیان۔ شکایت آیہِ، مگر جینوَن شکایت آس، حالانکہ لوٗکن ٲس نہٕ پتہ سعید بن عامر رضی اللہ تعالیٰ عنہ چھُ گورنر۔ یِنہٕ تُہۍ گورنر تقابل کٔرِو، مقابل کمپیر کٔرِو أزکٮ۪ن سۭتۍ، نہ، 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 نہ۔ یہِ گژھِ دِلہٕ منٛز کڑُن، یہِ گژھِ ذہنہٕ منٛز کڑُن۔ تِم ٲسۍ تِم گورنر یِمن رضی اللہ عنہ ورضوا عنہ چھُ آمُت وننہٕ۔ تِم ٲسۍ تِم گورنر یِمن امام عادل چھُ آمُت وننہٕ۔ تِم ٲسۍ تِم گورنر یِمن بشارت چھِ عرشہِ کِس سایس تل آسن تِم گورنر، تِم امیر، تِم امام۔ یِم ٲسۍ تِم گورنر یِم عدل و انصاف کرن وٲلۍ ٲسۍ۔ یِم ٲسۍ تِم گورنر، ییٚلہِ آو وننہٕ کہِ چٲنۍ نیٚچی لٲے فلٲنِس کمچہِ ٹاس، سُہ گوٚو گُرِ دورِ منٛز برونٛٹھ۔ نیٚچوٗ اوٚنُن، دوٚپنس، "کڑ نٮ۪بر قمیٖض۔" ہُمِس اَتھِ دیُتُن کمچہِ، دوٚپنس، "ترٛاو واپس کمچہِ ٹاس۔" یِم ٲسۍ عدل کرن وٲلۍ، انصاف کرن وٲلۍ۔ اور فرماوان سعید ابن عامرس متعلق، اکھ چھُ یہِ صُبحٲے ژیٖرۍ نیران گرِ منٛز۔ نمبر 2 چھُ یہِ اکہِ دۄہ اندرے بیہوان واریاہس کالس، 1 بجہِ، 2 بجہِ تام یا دۄہس۔ اور بیاکھ شکایت چھِ، یہِ چھُ آسان پکان، اچانک چھُ یہِ وتہِ پٮ۪ٹھ بے ہوش گژھان۔ فاروق اعظم رضی اللہ تعالیٰ عنہ اوٚن یہِ بُلٲیِتھ، دوٚپنس، "ہے سعید، شکایت چھِ۔" دوٚپُن، "یا امیرۃ المؤمنین رضی اللہ تعالیٰ عنہ، شکایت اگر چھِ کرِمٕژ، جواب دِمہٕ ہا نہٕ کینٛہہ، مگر مجبوٗر چھُس۔ یہِ اوس معاملہٕ مےٚ تہٕ میٲنِس پروردگارس۔" دوٚپنس، "امیر المؤمنین، اکھ شکایت چھِ، یہِ چھُ صُبحٲے نیران ژیٖرۍ گرِ۔ بہٕ حض چھُس گورنر ژےٚ بنومُت، مےٚ نہ حض چھُنہٕ گرس منٛز نوکر، مےٚ چھُنہٕ کانٛہہ لونڈی یا کانٛہہ غلام گرس منٛز کینٛہہ۔ بہٕ چھُس اوٹ مانڈان، اوٹ مانڈنس سادن پننہِ گرٕ واجنہِ، ژوٚٹ بناونس سادن پننہِ گرٕ واجنہِ، پنُن اہل و عیال کھیاوناوان چاوناوان، ادٕ چھُس دفتر نیران، ادٕ چھُس نٮ۪بر نیران۔ اچھا، دوٚیِم، ژٕ کیٛازِ چھُکھ اَکہِ ہفتس منٛز اَکہِ دۄہ أنٛدرٕ کَنے بیٚہوان؟" دوٚپُن، "امیر المؤمنین رضی اللہ تعالیٰ عنہ، یُس حض یِم لباس چھُم زیبِ تن، ییٚمہِ ورٲے نہ حض چھُم دوٚیِم جورٕ۔" یِمن متعلق حضرت عبداللہ ابن عباس کرن بیان، فرماوان کہِ "وأقلها تكلفا"، یِم ہا ٲسۍ کم تکلف کرن وٲلۍ۔ اسہِ چھُنہٕ یادٕے اسہِ کۭتیاہ قمیٖض یزار چھِ۔ منع چھُنہٕ کینٛہہ، حرام چھُنہٕ کینٛہہ، مگر تُہۍ وٕچھِو کہِ تکلف، تُہۍ وٕچھِو کہِ زندگی۔ اسہِ آسہِ نہٕ أکِس موسمس اندر کینٛژن پلون وٲری پٮ۪وان لاگنس۔ تُہۍ بہٕ، اسہِ تھوٚو کالہٕ پرٛٮ۪س کٔرِتھ، صُبحن کُس قمیٖض یزار لاگو؟ کُس چھُ سُہ، گرمی چھِ زیادٕ پہم، یُس اسہِ جسمس تھوڑا ٹھنڈک دِیہِ؟ تۄہہِ تہِ آسہِ ووٚنمُت، نہ، صُبحن لاگو سفید، صُبحن لاگو کاٹن۔ یہِ صحابی کران بیان، دپان، قمیٖض یزار حض چھُم، یہِ حض ڈرٛس چھُم اکوے، یِہوٚے چھُس ہفتس منٛز اکہِ لٹہِ چھلان۔ توٚتام چھُس کانٛہہ ژادرا ولان أنٛدرٕ کنہِ، یوٚتام یہِ ہۄکھان چھُ، ادٕ چھُس نیران نٮ۪بر۔ اچھا، بے ہوش کیٛازِ چھُکھ گژھان وتہِ؟ دوٚپنس، یاد چھُم پٮ۪وان سُہ واقعہ۔ عدی بن حاتم رضی اللہ تعالیٰ عنہ سُنٛد، ییٚلہِ سُہ دُشمنو اوٚن، امہِ پتہٕ دوٚپہس، ژٕ وَن یُتُے، وٕنکٮ۪س گوٚژھ آسُن محمد رسول اللہ صلی اللہ علیہ وسلم چانہِ جایہِ، أسۍ ترٛاوہوتھ ژٕ یَلہٕ۔ أمۍ صحابین فرمو، مےٚ گژھِ نہٕ ییٖژ ہان تہِ برداش، کیٛاہ پایے مقدسس اگر اَژِ کۄنٛڈ حضرت رسول اکرم صلی اللہ علیہ وسلمس، بہٕ بیٚہما چینہٕ سان پننِس اہل و عیالس منٛز، مےٚ گژھِ نہٕ تیٖژاہ ہن تہِ برداشت، تِمن کیٛاہ آسہِ پایے مُقدسن کوٚنٛڈ۔ تُہۍ چھِوا ونان وٕنکٮ۪س گوٚژھ تِم آسٕنۍ سانہِ جایہِ؟ یِم چھِ أمِس ژٹان نٔر، یِم چھِ أمِس ژٹان أنٛگجہِ، یِم چھِ أمِس کڑان أچھ، یِم چھِ أمِس ژٹان کن۔ جسمُک اکھ اکھ حصہٕ کوٚرہس الگ، مگر سۭتۍ سۭتۍ ٲسِس ونان، ژٕ ون وٕنکٮ۪س گوٚژھ آسُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ صحابی چھُکھ دپان، نہ۔ دوٚپنس، مےٚ چھُ پٮ۪وان سُہ وقت یاد، بہٕ تہِ اوسُس تمہِ ساتہٕ دُشمنن اندر، بہٕ تہِ اوسُس تمہِ ساتہٕ کٲفرن اندر، تمام علاقہٕ اوس جمع۔ أمۍ صحابین دوٚپ لاسٹس یِمن، مےٚ دِیوا نٮ۪مازِ زٕ رکٲژ پرنہٕ؟ وٕچھِو، یِم ٲسۍ تِم صحابہ یِم نہٕ نٮ۪ماز ٲسۍ ترٛاوان، مگر أسۍ چھِ مُسلمان آز یِم نہٕ مسجد ہُنٛد دروازٕ تہِ وٕچھان۔ کُس تام ٹوٗرِسٹ اوس مُسلمان راتھ آمُت، دوٚپُن کہِ بہٕ چھُس ییٚتہِ مسجد منٛز اژان، یہاں کے جوان نماز نہیں پڑھتے ہیں، یہاں کی مسجد ویران ہے۔ ییٚتہِ چھِ مسجد چھِ وٲران، یِم چھِ ودان آسان، کوٚت گٔے تِم نٮ۪مٲزۍ؟ قٲلیٖن، میٹِنگ، رنٛگہٕ روغن، پینلِنگ، مگر نٮ۪مٲزۍ چھِنہٕ نظرِ گژھان، مگر نٮ۪مٲزۍ چھِنہٕ نظرِ گژھان کینٛہہ۔ یہِ چھِ تھاپڑ اَسہِ کٲشرٮ۪ن کھووُرِ اَتھٕ، یِمن أسۍ دَپان یِم چھِنہٕ مُسلمانٕے، یِمن أسۍ دَپان یِم گٔے ایجنٹ، یِمن أسۍ دَپان یِم گٔے فلٲنۍ۔ سُہ چھُ یوٚت یِتھ پہلگامس منٛز انٹرویو دِوان، دَپان چھُکھ، بہٕ چھُس ییٚتہِ اژان مسجد منٛز، ییٚتہِ چھِ مسجد چھِ خٲلی، بہٕ چھُسو تۄہہِ گُزٲرِش کران، مسجدن سۭتۍ جُڑِو پنُن پان۔ اور أمۍ صحابین فرموو یِمن، تُہۍ دِیِو مےٚ نٮ۪مازِ زٕ رکٲژ پرنہٕ۔ نٮ۪مازِ زٕ رکٲژ دِژہس پرنہٕ۔ أمۍ کٔرۍ آسمانس کُن اَتھٕ، دوٚپنس، رۄبا، ژٕے چھُکھ یِمن مُقابل مےٚ معاون تہٕ مددگار۔ اے عرشہِ والہِ آگہٕ، أکِس أکِس دِزِ یِمو منٛز سزا، أکِس أکِس دِزِ یِمو منٛز سزا۔ دوٚپنس، مےٚ کوٚر تمہِ پتہٕ اسلام قبوٗل۔ ییٚلہِ بہٕ وتہِ پکان چھُس آسان، بہٕ چھُس آسمانس کُن نظر تراوان، بہٕ چھُس دپان، تٔمِس صحابی سُنٛد سُہ دعا گوٚژھ نہٕ میٲنِس حقس منٛز تہِ قبوٗل گژھُن، آسمان گوٚژھ نہٕ کانٛہہ عذاب نٲزِل گژھُن، سُہ گوٚژھ نہٕ مےٚ اُچکُن، سُہ گوٚژھ نہٕ مےٚ نیُن، سُہ گوٚژھ نہٕ مےٚ نٲزِل گژھُن۔ ییٚلہِ سُہ واقعہ چھُم یاد پٮ۪وان، بے ہوش چھُس سپدان، بے ہوش چھُس سپدان۔ أسۍ تہِ گٔے بے ہوش ییٚلہِ میچ ہوٗر کٲنٛسہِ۔ اَسہِ تہِ گوٚو ہارٹس کیٛاہ تام ییٚلہِ فیل گوٚو کانٛہہ۔ اَسہِ تہِ گوٚو کیٛاہ تام ییٚلہِ مارکس آے کم۔ أسۍ تہِ گٔے بے ہوش ییٚلہِ نہٕ بینکس منٛز لسٹے درٛاو۔ تِم گٔے بے ہوش رب العالمین سُنٛد خوف وٕچھِتھ، رب العالمین سُنٛد ڈر وٕچھِتھ۔ فرماوان عبداللہ ابن مسعود، یِم ٲسۍ تِم جماعت۔ بیٛاکھ شکایت تہِ کریاو تِمو، یہِ حظ چھُ دۄہلہِ دِوان مُلاقات، مگر راتھ کیُتھ اگر کٲنٛسہِ ضروٗرت چھِ پٮ۪وان، یہِ چھُ نٮ۪بر نیران۔ دوٚپنس کہِ امیر المؤمنین، دۄہ چھُ مےٚ وقف تھوٚمُت انسانن خٲطرٕ، رعایاہن خٲطرٕ، مگر راتھ چھَن وقف تھٲومٕژ رب العالمین سٕنٛدِ عبادتہٕ خٲطرٕ۔ بہٕ حظ چھُسے راتس رۄبہٕ سٕنٛز عبادت کران، دۄہس چھُس لوٗکن ہٕنٛز خدمت کران۔ یِم ٲسۍ تِم، یِمن متعلق عبداللہ ابن مسعود کران بیان، وأقلها تكلفا، یِم تکلف کم ٲسۍ کران۔ قوم اختارهم، قوم اختارهم الله، یہِ اوس سُہ قوم یِم چُنۍ اللہ تعالیٰ ہن۔ کمہِ خٲطرٕ چُنِن؟ لصحبة نبيه صلی اللہ علیہ وسلم، نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ صحبت خٲطرٕ، نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ ساتھی خٲطرٕ۔ یِم ہا ٲسۍ رۄبن چُنمٕتۍ، یِم چُنۍ رۄبن اتھ زمانس خٲطرٕ۔ وإقامة دينه، دین قٲیِم کرنہٕ خٲطرٕ، اقامت دین قٲیِم کرنہٕ خٲطرٕ۔ فشبوا بأخلاقهم وطرائقهم، یِم ہسا ٲسۍ تِم یِمن زن نبی کریم صلی اللہ علیہ وسلم سٕنٛدۍ اخلاق رٔٹۍ تہٕ روٚٹُکھ پتہٕ سُہ طریٖق، پٔتۍ پتہٕ تتھ طریٖقس پتہٕ پتہٕ یِم اخلاق حسنہ، اخلاق بہتریٖن اخلاق نبی کریم صلی اللہ علیہ وسلمو یِمن دِتۍ اور تِم اخلاق اپنٲے یِمو تہٕ پٔکۍ برونٛٹھ۔ فإنهم كانوا ورب الكعبة على الهدى المستقيم۔ عبداللہ ابن مسعود کرن بیان، یِم شےٚ اوصاف بیان کرنہٕ پتہٕ فرماوان، یِمٕے ہسا ٲسۍ وۄنۍ تِم، رۄبِ کعبہ سُنٛد چھُم قسم، رۄبِ کعبہ سُنٛد چھُم قسم، اگر ہدایت یافتہٕ چھِ، تِم ٲسۍ یِمٕے صحابہ۔ یِمن صحابن متعلق أسۍ منگان چھِ، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم۔ رۄبہ، مےٚ ہاو تہٕ تِہنٛز وتھ، یِمن پٮ۪ٹھ ژےٚ انعام عطا کوٚرُکھ۔ تِمو انعامو منٛز چھِ اکھ جماعت، تِم گٔے یِمٕے صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ صحابہ کرامن ہُنٛد مقام، صحابہ کرامن ہُنٛد مرتب، انشاءاللہ تعالیٰ باقی کرو بیٚیہِ جمعہس اندر بیان۔ سُلہِ یِیِو تُہۍ، بوٗزِو یِمن صحابہ کرامن ہُنٛد دفاع، عظمت، مقام، مرتب، تہٕ یِم گُستاخی کرن، تِہُنٛد انجام کیٛاہ آسہِ تہٕ تِہُنٛد انجام کیٛاہ اوس۔ اقول قولی هذا، استغفر الله لي ولكم ولسائر المسلمين والمسلمات، والحمد لله رب العالمين.